مشام پانو۔ اے، یہِ ووت نا امام حسینن، عالمن ووٚن، مگر امام حسینن ووٚن أتھۍ حالس، مےٚ ٲسۍ نہٕ امام حسین سرن۔ فقیرا، جناب زینبس ٲس زنجیٖر کٔرِتھ۔ جناب زینب ٲس امام حسین ٹاشہِ کورِ للوان۔ جناب زینبس ما اوس حضرت علی اکبر؟ جناب زینبس ما اوس حضرت عباس؟ ییٚتہِ کۭتیاہ جوان چھِ مارکس منٛز، کۭتیاہ چھِ آمٕتۍ مجلس بوزنہِ۔ بہٕ دِمہٕ یِمن دعوت، جناب زینب ٲس تنہا، مگر امام حسین سر چھِ اتھ حالس ودان۔ پانو مےٚ دَپان یِم زوال آسَن نا گٔمٕتۍ، دَپان یِم چھِنہٕ سُہ ہیر آسان وٕچھمُت۔ دَپان وَنان وٲتۍ وَنان ترٛیٚیہِ پورِ۔ امام حسین بیان کران، امام حسین سرحال کران بیان۔ مگر عزیزو، دپان ییٚلہِ یہِ شامس مسجد زٲیِر واتان چھِ، ییٚلہِ اکھ یتیٖم سٕنٛدِ ہیٚرِ کُن چھُ نا نظر، دپان ترٛیٚیہِ دۄہہِ اوس سُہ ہیر۔ مےٚ چھُ باسان جناب زینبس اوس یوٗتاہ بوے دُکھ پیومُت، جناب زینبس یُتھ مرُن پیومُت، جناب زینب اوس ییٖتیٛاہن منزلن آمٕژ پھیرِتھ، جناب زینبس اوس یُتھ مُصیٖبت پیش آمُت۔ یہِ رٲوی دپان، مےٚ چھُ باسان جناب زینبس آسہِ ہے اکھ اکھ قیامت گژھان، اکھ اکھ سال گژھان۔